پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یہود، ہندو تہٕ نصارہ چھِنہٕ تُہنٛدۍ دوست، بلکہِ یِم چھِ اکھ أکۍ سٕنٛدۍ حمایتی تہٕ مددگار۔ یہِ چھِ واضح پٲٹھۍ بیان کٔرِتھ مُسلمانن ہٮ۪س روزنٕچ ژینوٕنۍ دِنہٕ آمٕژ۔ بھارتٕچ تہٕ اسرائیلٕچ مُسلمان دُشمنی ہٕنٛز ہرگاہ سٮ۪ٹھاہ زیٖٹھ تہٕ پرٛٲنۍ تٲریٖخ چھِ، تاہم وُنہِ چھِ اسرائیل تہٕ بھارت مُسلمانن خلاف اکھ أکِس علی الاعلان حمایت تہٕ مدد کران۔ ہند انتہا پسند بھارتی وزیر اعظم نریندر مودیَن کٔر اسرائیل فلسطین کشیدگی پٮ۪ٹھ نہ صرف اسرائیلچہِ جارحیتس بھرپور حمایت، بلکہِ مودیَن کوٚر اسرائیلی وزیر اعظم نیتن یاہوس فون کٔرِتھ بھارتٕکۍ طرفہٕ بھرپور تعاون تہٕ مدد دِنٕچ تہِ یقین دہانی۔ یُتُے یوت نہٕ، بلکہِ فلسطینی علاقن پٮ۪ٹھ اسرائیلی بمبٲری ہٕنٛز تباہ کٲری تہٕ انسٲنیت سوز قتل و غارت گری ہٕنٛدۍ منظر وٕچھنہٕ باوجود آو بھارتی ہند انتہا پسند گروپن ہٕنٛدِ طرفہٕ مودی حکومتٕچہِ سرپرستی منٛز سپورٹ اسرائیل، انڈیا وِتھ اسرائیل تہٕ انڈیا سٹینڈس وِتھ اسرائیل ہِوۍ اشتعال انگیز ہیش ٹیگ چلٲوِتھ پوٗرٕ دُنیاہکٮ۪ن مُسلمانن تہٕ خاص کر بھارتی مُسلمانن ہٕنٛزِ دِل آزٲری کرنٕچ تہِ بھرپور کوٗشش کرنہٕ۔ بھارت تہٕ اسرائیلی فوجی تعاون تہٕ مابقی مشترکہٕ پالیسیو کِنۍ چھِ یہِ حقیقت تہٕ پزر بالکل عیاں زِ اسرائیل فلسطینی مُسلمانن ہٕنٛز نسل کشی تہٕ فلسطینی سرزمین پٮ۪ٹھ پننہِ ناجٲیز تہٕ جبری فوجی قبضہٕ باپتھ یِم تہِ منصوبہٕ آزماوان چھِ، نریندر مودی حکومت چھِ تِمے اسرائیلی طرزِ طریقٕکۍ یچھ اقدام بھارتس منٛز مُسلمانن تہٕ خاص کر مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی ختم کرنہٕ باپتھ استعمال کران۔ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان ختم کرنہٕ تہٕ کٲشرٮ۪ن ہٕنٛز سرزمین پٮ۪ٹھ بھارتی جبری فوجی قبضس طول دِنہٕ باپتھ چھِ مودی حکومتس اسرائیلی ماہریٖنن تہٕ ادارن ہٕنٛز بھرپور تعاون تہٕ عملی طور مدد حٲصِل۔ بھارت چھِ اسرائیلی طرزِ طریقس پٮ۪ٹھ بھارتی ہندٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بسٲوِتھ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کران۔ اسرائیل تہٕ بھارت چھِ بین الاقوامی قانوٗنن تہٕ دُطرفہٕ معاہداتن ہٕنٛز کھُلم کھُلا خلاف ورزی کران۔ عالمی برادری پزِ اسرائیلی جارحیتس تہٕ مودی سٕنٛدٮ۪ن یچھ اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔